اللہ وبرکاتہ۔ بچو، آز چھِ أسۍ پران سبق نمبر 3، موسم۔ گۄڈٕ چھِ اَمِکۍ لفظ معنی۔ لفظ ہرُد، انہار۔ ہرُد گوٚو سُہ موسم یَتھ موسمَس کُلٮ۪ن پن چھِ ؤسِتھ پٮ۪وان، فصلٕچ کٹٲے چھِ گژھان۔ انہار گوٚو ہیٚیتھ، موسم گوٚو موسم۔ شِش کیٛاہ گٔے؟ شِش گٔے خبر۔ معطر گوٚو مُشکہٕ دار۔ سونٛت، سونٛت ہٮ۪کو أسۍ کِتھ پٲٹھۍ تہِ لیکھِتھ؟ وٕچھ سا یِتھ پٲٹھۍ۔ سونٛت یِتھ پٲٹھۍ اُلٹہٕ۔ کٔشیٖرِ منٛز چھِ ژور موسم آسان۔ کٔژ موسم چھِ آسان؟ ژور۔ رٮ۪تہٕ کول، یعنی کہِ سمر سیٖزن، یُس آز چلان چھُ۔ سونٛت، یعنی سپرنگ سیٖزن۔ ہرُد، یعنی کہِ آٹم سیٖزن۔ ونٛدٕ، یعنی کہِ ونٹر سیٖزن۔ موسم بدلنس سۭتۍ سۭتۍ چھِ انسان سٕنٛز ضروٗرت تہِ بدلان، یعنی انسان سٕنٛز ضروٗرت چھِ بدلان۔ یعنی ونٛدٕ یی، ونٛدٕ حساب چھُ انسانس پٮ۪وان پکُن، گرم پلو پٮ۪وان لاگاوٕنۍ۔ وہرات یی، رٮ۪تہٕ کول یی تہٕ کیٛاہ پٮ۪وان اِنسانَس؟ یِم سرد پَلو پٮ۪وان لگاوٕنۍ، گرمی نِش بچنہٕ خٲطرٕ پٮ۪وان اِنتظام کَرُن۔ پرٛٮ۪تھ موسمَس چھِ پنٕنۍ پنٕنۍ اہمیت، یعنی ہر کُنہِ موسمَس چھِ پنٕنۍ پنٕنۍ اہمیت۔ سونٛتَس کیٛاہ چھِ؟ سونٛتَس چھِ پنٕنۍ اہمیت، یعنی سونٛتَس منٛز چھِ أسۍ فصل وَوان، ٹھیٖک چھا؟ تہٕ یُس رٮ۪تہٕ کول چھُ، رٮ۪تہٕ کٲلِس منٛز چھِ یِہوٚے فصل کیٛاہ گژھان؟ یِہوٚے فصل تیار ہٮ۪وان گژھُن۔ تہٕ ہردَس منٛز چھِ یِہوٚے فصل لونان۔ تہٕ وَنٛدَس منٛز چھُ شیٖن پٮ۪وان۔ پرٛٮ۪تھ کانٛہہ موسم چھُ پَنُن پَنُن الگ اَنہار ہٮ۪تھ یِوان۔ یعنی سونٛت یی، سبزار چھُ پھۄلان، ہردَس منٛز چھُ پَن پٮ۪وان ؤسِتھ، وَنٛدَس منٛز چھُ شیٖن آسان۔ پَنٕنۍ پَنٕنۍ ہیٚیت، پَنُن پَنُن اَنہار چھُ پرٛٮ۪تھ کُنہِ موسمَس آسان۔ سونٛت چھُ پانَس سۭتۍ بہارٕ شِش اَنان، یعنی کہِ سونٛت کیٛاہ چھُ پانَس سۭتۍ؟ بہارٕ شِش اَنان۔ پرٛٮ۪تھ کُنہِ اَنٛدٕ چھُ سبزار، پوش، پھٕلے نیران۔ پوش چھِ پھۄلنہِ لگان۔ سونٛتَس منٛز چھِ أسۍ نٔوۍ نٔوۍ کُلۍ تہٕ پوش وَوان۔ سونٛتُک ہوا چھُ خۄشوُن تہٕ معطر کرن وول آسان، یعنی خۄشوُن آسان، معطر کرن وول آسان۔ کیٛازِ؟ وَنٛدٕ پَتہٕ یُس چھُ، وَنٛدَس منٛز چھُ آسان واریاہ ٹایم گوٚمُت، گرن منٛز آسان اِنسان بنٛد، تہٕ پَتہٕ چھُ، بیٚیہِ چھِنہٕ آسان کُلٮ۪ن پٮ۪ٹھ پَن تہِ کِہیٖنۍ۔ رٮ۪تہٕ کول چھُ سونٛت پَتہٕ یِوان تہٕ پانَس سۭتۍ گرمی اَنان۔ لوٗکھ چھِ گرمہٕ کرایہِ منٛز پننِس دۄہ دِنہٕ کِس کارس نیران، یعنی کہِ دۄہ دِنہٕ کِس کارس چھِ پننِس نیران۔ رٮ۪تہٕ کٲلِس منٛز چھِ کٲم کار کران، کیٛازِ کہِ بُتھِ چھُ آسان وَنٛدٕ یِنہٕ وول، ہرُد یِنہٕ وول۔ رٮ۪تہٕ کالہِ چھُ اِنسان گرمہٕ سۭتۍ نننہٕ یِوان، یعنی گرم چھُ آسان واریاہ، مگر یہِ گرم چھُ کُلٮ۪ن تہٕ دانٮ۪س خٲطرٕ بَڑٕ ضروٗری آسان۔ کیٛاہ چھُ آسان؟ یعنی اَمِچ اہمیت کیٛاہ چھِ؟ ییٚمہِ موسمٕچ، رٮ۪تہٕ کالٕچ اہمیت کہِ یہِ چھُ گرمہٕ، یہِ چھُ کُلٮ۪ن خٲطرٕ تہٕ بیٚیہِ دانٮ۪س خٲطرٕ۔ دانہِ کیٛاہ گوٚو؟ فصلَس خٲطرٕ، پرٛٮ۪تھ کُنہِ فصلَس خٲطرٕ چھُ واریاہ ضروٗری آسان۔ اَمہِ پَتہٕ چھُ ہرُد یِوان تہٕ رٮ۪تہٕ کالیُک سورُے سبزار چھُ مۄکلُن ہٮ۪وان۔ کُلٮ۪ن چھِ پَنہٕ ؤتھٕر ؤسۍ پٮ۪وان۔ اَمہِ پَتہٕ چھُ وَنٛدٕ یِوان۔ وَنٛدٕ چھُ جَنٛد ہٮ۪تھ یِوان کہِ وَنٛدَس منٛز چھِ تۭر آسان۔ شیٖن تہٕ روٗد چھُ پٮ۪وان تہٕ أسۍ چھِ پھٮ۪رَن تہٕ کانٛگرِ استعمالَس اَنان۔ یعنی کہِ گرم یِم تہِ چیٖز چھِ، یِم چھِ استعمال اَنان۔ یعنی سانہِ یَتھ کٔشیٖرِ منٛز چھُ پھٮ۪رَن، کانٛگٕر، بُخارِ، ہیٖٹَر، یِم چیٖز چھِ أسۍ استعمال کران۔ گرم پَلو، ووٗل پَلو۔ لوٗکھ چھِ وَنٛدَس منٛز زیادٕ گَرَس منٛز بِہُن پَسنٛد کران۔ وَنٛدٕ پَتہٕ چھُ لوٗکَن بیٚیہِ سونٛتُک اِنتظار آسان۔ یعنی وَنٛدٕ چھُ مۄکلُن ہٮ۪وان، یُتھُے وَنٛدٕ مۄکلُن ہٮ۪وان چھُ، تہٕ لوٗکَن چھُ آسان بے صبری سۭتۍ چھِ آسان لوٗکھ کیٛاہ کران اِنتظار؟ سونٛت کر یی۔ تۄہہِ آو گوٚبرا سَمجھَس منٛز؟